تنہا، ژٕ چھُکھ مےٚ ہنٛگتہٕ منٛگ خطا کھالان۔ مےٚ پھٕٹرو نہٕ تٔمۍ سُنٛد دِل کینٛہہ، سۄ ژٔج مےٚ ترٛٲیِتھ۔ مےٚ دیُت نہٕ تٔمِس دھونٛکھٕ کینٛہہ، سۄ ژٔج مےٚ تنہا ترٛٲیِتھ۔ مےٚ دیُت نہٕ تٔمِس دھونٛکھٕ کینٛہہ۔ مےٚ اوس بوٗزمُت تنہا بے وفاہن وٕچھِتھ چھُ شیٖشہٕ پھٕٹان۔ سۄے ٲس یاد بٕتھِ کَنٮ۪تھ، مےٚ پھٕٹرو نہٕ یہِ کینٛہہ۔ السلام علیکم آل فرینڈ، اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو نا، تیٚلہِ کٔرۍزیو تنہا شوکتٕنۍ چینل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیازکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن خٲطرٕ یہِ چینل۔ ؤلِو بوزو أزِچ سیڈ کال ریکارڈنگ، بیٚیہِ ٲسۍزیو یہِ ہر کٲنٛسہِ بے وفٲہس سینڈ کران۔ بیٚیہِ ؤنۍزیو کمنٹ باکسس منٛز ضروٗر تۄہہِ کیُتھ باسیو یہِ ویٖڈیو۔ السلام علیکم۔ The person you have called is speaking to someone else. You can wait. Hello زُوا۔ ہاں جِگر، وَن سا۔ میانہِ جِگرا، ژٕ کٔمِس ٲسٕکھ فون کران؟ ژٕ ٲسٕکھ نا ویٹِنگ منٛز؟ ہاں جِگر، یہِ ٲس یہِ مٔمی فون کران، سۄ چھَنا اوٗرۍ گٔمٕژ، سۄے ٲس یہِ فون کران، چونُے قسم۔ ادے جِگر میرا، مےٚ چھِ ژےٚ پٮ۪ٹھ بھروسہٕ۔ دیدی، مٔمی حظ چھِ أنٛدرٕ آلو کران۔ ہیلو۔ ہیلو، وَن تنہا۔ میانہِ زُوا۔ ہاں، وَن۔ بامبر مَے، اَڑٕ کول گوٚوُے۔ مےٚ کیٛازِ گژھِ تنہا اَڑٕ کول؟ بہٕ ٲسَے بیٚکِس مٔمی ہُنٛد وَنان۔ زُوا، اَپُز تہِ نَے چھُے نہٕ تَگان وَنُن۔ مےٚ کیٛاہ اَپُز ووٚن مےٚ ژےٚ، وَن؟ موج ہے چھِ اَکٕے آسان۔ ژٕ چھُکھ تنہا صرف شک کران۔ دوٚپُے نا، یُس اوس وۄنۍ کران، سُہ اوس کران، تہٕ ژٕ چھُکھ صرف شک کران۔ مےٚ چھُ ژےٚ یوت سۭتۍ، ژٕ کیٛازِ شک کران؟ زُوا، بہٕ اوسُس سمجھان، مےٚ چھُ ژےٚ پٮ۪ٹھ حق، اَوَے اوسُس شک کران۔ بہٕ أزکہِ پٮ۪ٹھ نَے کرٕ نہٕ زٕہٕنۍ ژےٚ پٮ۪ٹھ شک۔ مےٚ پٮ۪ٹھ ٲسۍ زِ نہٕ شک وک کران، یہِ تھوٚو مےٚ ؤنِتھ۔ اَدٕ زُوا، بلاے لَگے۔ وَدُن مہ لاگ، ژےٚ چھُتھ صرف وَدُن ہیوٚچھمُت۔ ژٕ چھُکھ صرف وَدُن ہٮ۪وان۔ وَدنہٕ وَرٲے چھُے نہٕ ژےٚ کِہیٖنۍ۔ زُوا، بہٕ وَنَے کَتھ اَکھ۔ وَن کیٛاہ؟ اگر ژےٚ تہِ آسہِ ہا دِلہٕ سان مےٚ سۭتۍ محبت کوٚرمُت، ژٕ تہِ آسَکھ میٛانہِ موٗجوٗب وَدان۔ مےٚ چھُنہٕ ژےٚ سۭتۍ لَوٕے کوٚرمُت وۄنۍ۔ مےٚ ٲسۍ زِ نہٕ فونٕے کران، ٹھیٖک چھا؟ زُوا، ییٖتیٛاہ ژٕ سِتَم چھَکھ نا مےٚ کران، یِتھ کٲٹھۍ چھُ مےٚ چون زیادٕ زیادٕ گژھان۔ بہٕ چھُس نہٕ ژٕ مٔشرٲیِتھٕے ہٮ۪کان۔ دیدی، فون تھاو میوٗٹ۔ تھوٚو مےٚ وَنہِ، یہِ چھِ فون کران۔ ہیلو، تنہا، بہٕ کرے پتہٕ فون، ہاں؟ زُوا، اکھ کتھ بوزِ گۄڈٕنٮ۪تھ۔ وَن، وَن جلدی کیٛاہ، وَن جلدی۔ زُوا، فون اوسُے نہٕ میوٗٹٕے روٗدمُت۔ کیٛاہ؟ بہٕ کیٛازِ تھاوٕ ہا میوٗٹ؟ تُل بیٚہہ، بہٕ کرے پگاہ فون، مےٚ چھِ کٲم۔ Hello, hello, hello. Part 2 وٕچھنہٕ خٲطرٕ کٔرِو یہِ چینل سبسکرایب، سۭتی دبٲیِو بیل آیکن تہِ۔ بیٚیہِ کٔرِو یہِ ویٖڈیو زیادٕ سے زیادٕ شیئر، ہر کٲنٛسہِ بے وفٲہس تام واتنٲیِو یہِ۔ السلام علیکم۔